میٲنیو بزرگو، وقتُک امیر چھُ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ دربار چھُ چلاوان۔ دروازس گوٚو دستک، کم چھُو؟ دوٚپُن، مےٚ حض فریادی یا عمر ابن الخطاب۔ آسان در، وَن سا کیٛاہ دٔلیٖل؟ خاتوٗن آے۔ کۄس؟ دوٚپُن، اے عمر رضی اللہ عنہ، مےٚ حض خاندار ظٲلِم، مےٚ حض سُہ دۄہے دۄہے لایان۔ وۄنۍ دوٚپُن، وَلہٕ بہٕ اوسُس برداشت کران، مگر آز صُبحٲے دِتۍ مےٚ پنٕنۍ خاندارن کینٛہہ پونٛسہٕ۔ دوٚپُن، دُکان پٮ۪ٹھ تیٖل۔ کیٛاہ؟ بہٕ ییٚلہِ گٔیَس، مےٚ ییٚلہِ تِلہٕ بانَس منٛز تیٖل روٚٹ دُکان پٮ۪ٹھ، بہٕ اوسُس وَتہِ پَکان، وَتہِ پَکان، وَتہِ لوٚگ تِلہٕ بانَس میٲنِس کوٹھِس سۭتۍ ٹھِکِر تہٕ سُہ پیوٚو تیٖلٕے ؤسۍ۔ کیٛاہ پیوٚو؟ دوٚپُن، وۄنۍ کیٛاہ دٔلیٖلا؟ دوٚپُن، بہٕ آیَس یور، آے عمر، مےٚ چھُ خوف، اگر بہٕ خٲلی اَتھو گَرٕ گژھٕ نہٕ، مےٚ ما ژھٕنہِ خاندار أتھۍ پٮ۪ٹھ ترٛٲیِتھ۔ تُہۍ خاندارنہِ ظُلم ٲسِو کران، نعرے چھُو ذاتِ ذوالجلال حضرت۔ اے عمر، وۄنۍ آیس امہِ موٗجوٗب، مےٚ دِیِو بیت المال منٛز کینٛہہ پونٛسہٕ، بہٕ انو۔ فاروق اعظمن دوٚپ، اجلس، بیٚہہ سا پتھر۔ عمر دِوان بیت المالس نظر اورا بیٚیہِ واپس۔ دوٚپُن، خاتوٗن، مےٚ دِژیو بیت المالس نظر، مگر تتہِ چھُنہٕ کانٛہہ درہم موٗجوٗد۔ ییٚلہِ فاروق اعظمن أمۍ سُنٛد حال یہِ وُچھ، أمۍ لوگ زیادٕ زیادٕ وَدُن۔ عمر فاروقس گوٚو نہٕ برداشی، أمۍ تُل کاکُد یِہوٚے دیُتنس۔ دوٚپنس، خاتوٗن گٔے گٔے۔ دوٚپُن، عمر، بہٕ کیٛاہ کرے؟ دوٚپُن، ییٚتٮ۪ن سُہ تیٖل ؤسۍ پیوٚوُے نا، یہِ کاکُد ترٛاو تٔتنٕے زٔمیٖنس پتھر۔ فرماوان خاتوٗن، مےٚ ییٚلہِ کاکُد روٚٹ، بہٕ چھَس پکان، بہٕ چھَس پکان، مےٚ ییٚلہِ تتھ زٔمیٖنس پٮ۪ٹھ یہِ کاکُد پتھر ترٛوو، فواللہ، اللہ کی قسم، زٔمیٖنن دیُت تیٖل واپس، سُہ ژاو پانے تِلہٕ بانس منٛز۔ ہو عجیب حالت، عجیب کرامتھا۔ ہمساین لٔج پتہ، گامہٕ والٮ۪ن لٔج پتہ، یِم آے دوان دوان، یِم آے دور لایان لایان۔ آے خاتوٗن، اسہِ وَن ژےٚ کیٛاہ تعویٖذ لیوٚکھُن، ژےٚ کیٛاہ پھٔتلہٕ لیوٚکھُن اتھ زٔمیٖنس، ییٚمہِ کہِ وجہ زٔمیٖنن دیُتُے تیٖل واپس۔ خاتوٗن وۄژٕ کِہیٖنۍ نہٕ، دوٚپیَس، تیٚلہِ کیٛاہ؟ دوٚپُن، یہِ کاکُد دیُت مےٚ عدل دار یار فاروق اعظمن رضی اللہ تعالیٰ۔ لُکو کوٚر موڑ کُکنا۔ آے میانہِ خدایا، حضرت فاروق، انس حال چھُنا وُچھان دٔلیٖل کیٛاہ؟ لٔگۍ گٔے دوان دوان، دوٚپیَس، اے عمر رضی اللہ تعالیٰ عنہ، اسہِ وَن ژےٚ کیٛاہ تعویٖذ لیوٚکھُن، ژےٚ کیٛاہ پھٔتلہٕ لیوٚکھُن، ییٚمہِ کہِ وجہ زٔمیٖنن دیُت؟ دوٚپُن، کِہیٖنۍ نہ۔ اَدٕ تیٚلہِ کیٛاہ؟ دوٚپُن، ؤلِو بہٕ ہا وَنہو، مےٚ ہا سوٗز اَتھ زٔمیٖنَس پیغام، مےٚ دوٚپمَس، او زٔمیٖن، ییٚمِس خاتوٗن ہُنٛد کر اِنصاف، أمِس دِیِو تیٖل واپس۔ أمِس دِ۔ مگر عمر دَپان، بوٗزِو، بوٗزِو، سۭتی یو لیوٚکھُن زٔمیٖنَس پیغام۔ مےٚ دوٚپ، مےٚ زٔمیٖنو خبردار یو روٗزِ، اگر نہٕ أمِس خاتوٗن تیٖل دِکھ نو واپس، عمر چھُے دَپان، تیٚلہِ کَرَے ژےٚ منٛز پگاہ اَکھ بے نماز اِنسان دفن۔ تُہۍ چھِوا ییٚتہِ سٲری؟ اگر نہٕ تیٖل واپس دیُتتھس، تیٚلہِ کر ژےٚ منٛز پگاہ۔ فرماوان عمر، ہو بوٗزِو، بوٗزِو سوال کرن والیو، أمۍ زٔمیٖنن لٲنِم کرٛٮ۪کھ، دوٚپنم، عمر، مےٚ سۭتۍ کر تُہۍ انصاف، بہٕ ہا کرٕ تیٖلٕے دیُن واپس برداش، مگر پانس منٛز ژالے نہٕ بے نماز انسان سُنٛد بار۔ استغفر اللہ۔ پانس منٛز ژھانٛڈنہٕ بیٚنہِ مٲرۍ انسان سُنٛد۔ اوے ونیوم علمدارن کیٛاہ ووٚن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے، بے وقتٕچ نماز چھے مزار، بے وقتٕچ نماز چھے شر۔ میانیو عزیزو، میانیو بزرگو، لاسٹٕچ کتھ کر بیان، بس بہٕ کرٕ 1 منٹ برونٛٹھٕے انشاءاللہ، ٹایمس کرو قدر انشاءاللہ۔ یا وقتُک زمان چھُ چلان، ابو بکر صدیق چھُ زیوٗٹھ واقعہ، بہٕ کرٕ اکھ کتھ امہِ منٛز بیان، کٔمۍ سُنٛد زمان؟ یعنی وقتُک امیر چھُ سیدنا صدیق۔ بس یِہوٚے کتھ تھٲیزیو یاد، دپان ابو بکر صدیق سٕنٛدِس زمانس منٛز موٗد نفرا، انتقال کوٚرُن۔ اہن حظ، ییٚلہِ مرن وول وۄنۍ چھُ أمِس غسل، ییٚلہِ غسل دیُتُکھ، وۄنۍ چھُ لاگُن، بڑِ وَن کیٛاہ لاگُن؟ ییٚلہِ کفنہٕ لاگُکھ، وۄنۍ کیٛاہ چھُ پرُن؟ میت تھووُکھ، سٲری گٔے کھڑا، دپان، اسہِ چھُ وُنہِ جنازٕ لاگنٕے، اما کفنس گٔے حرکت۔ کفنن لوگ، اما دلیل ؤنِو، وٕچھو کیٛاہ دلیل۔ دپان ییٚلہِ کفن مُژرووُکھ، رحم کر میانہِ خدایا، رحم کر میانہِ۔ ہے ییٚلہِ کفن مُژرووُکھ، ہے ییٚلہِ کفن کھوٗلُکھ، اسہِ ہسا وُچھ، اما وُچھوٕ کیٛاہ؟ دپان أمِس ہسا کفنس أنٛدٕرۍ سرُپھ دِگہٕ دِوان۔ دٔپِو استغفر اللہ۔ کیٛاہ دِوان؟ سرپھ چھُنا مارُن، یِمو کوٚر اعلان، تیٚلہِ أنِو سملہٕ، أنِو سا بیلہٕ، سرپھے مارو۔ دپان سرپھس آیہِ بحکمِ اللہ زبان۔ دوٚپُن، ہو، مےٚ مارن والیو، مےٚ مت مٲرۍتو، مےٚ کُس خطا کھوٚت؟ ہو، مےٚ مارن والیو، مےٚ مت مٲرۍتو، مےٚ گوٚو غلطی۔ دوٚپُس، ژےٚ واتنوتھس تکلیف۔ دوٚپُن، مےٚ چھُ حُکم دِوان ذاتِ ذوالجلال حضرت اللہ۔ اللہ پاکن فرمونم، قیامت چھُ صُبحس تام روٗزس ماز کھٮ۪وان۔ استغفر اللہ۔ مگر سرپھس کوٚر یِمو سوال، دوٚپُس، ییٚلہِ وۄنۍ ژےٚ رۄبن دیُتُے حُکم، اسہِ وَن أمۍ کیٛاہ غلطی چھِ؟ فرمونکھ، ترٛٮ۪ن غلطین ہٕنٛدۍ سبب چھُ أمِس قیامتس تام یہِ عذاب جٲری۔ تہٕ مےٚ سۭتۍ کرو آز ارادٕ، بہٕ چھُسو اڑٮ۪ن بوے، اڑٮ۪ن چھُس بہٕ اولاد۔ کرو آز یتھ ماہِ مبارکس منٛز ارادٕ، یہِ مسجد تھاوُن گواہ، یِمو ترٛٮ۪ن چیٖزو نِش بچاوو پنُن پان۔ سٲری آ انشاءاللہ۔